بہٕ چھَس اکھ سلسلہٕ وار پروگرام کرن واجیٚنۍ، یتھ ناو چھُ مقابل تہٕ مخالفت۔ از تہٕ پگاہ کرو أسۍ کتھ خوفس متعلق۔ کیازِ کہِ جان گوٚو یہِ زِ تُہۍ سمجھِو، یہِ خوفُک خیال چھُنہٕ نیرن والٮ۪ن زانٛہہ تہِ تُہنٛزِ زندگی منٛز۔ ییٚلہِ زن بایبل اَسہِ ونان چھُ زِ کھوژُن چھُنہٕ، امیُک مطلب گوٚو نہٕ یہِ کہِ اَسہِ گژھِ نہٕ خوفُک تجربہٕ آسُن، بلکہِ یہِ، ییٚلہِ تہِ أسۍ کھوژُن ہٮ۪مو، اَسہِ پزِ برونٛہہ کُن پکُن بھروسہٕ سان۔ خوف محسوٗس کرنس پٮ۪ٹھ چھِ ونان تُہۍ بُزدِل بنُن۔ أسۍ بنو تیٚلی بُزدِل، یوٚدوَے أسۍ تمہِ خیال دٔسۍ ہار مانو، تہٕ یِتھ پٲٹھۍ چھِنہٕ أسۍ خۄداے سُنٛد حُکُم مانان، تہٕ بلکہِ چھِ دُشمن سُنٛد حُکُم مانان۔ خوف چھُ سٲنۍ ترقی ٹوکان تہٕ روکان۔ کیٛاہ کانٛہہ ہیٚکیٛاہ ؤنِتھ زِ تٔمۍ چھُ خوف رُکومُت؟ ٹھیٖک چھُ، اَوَے کِنۍ چھِ أسۍ کتھ کرٕنۍ خوفس مُقابل کرنس متعلق پٔزۍ پٲٹھۍ۔ مےٚ ہیوٚچھ سٮ۪ٹھاہ کینٛہہ، ییٚلہِ مےٚ یہِ سمجھ زِ بہٕ ہٮ۪کہٕ نہٕ خوفس خیال پٮ۪ٹھ کانٛہہ کنٹرول کٔرِتھ، تہٕ کۭتیاہ موقعہٕ وِزِ، چاہے حالات نٔوۍ ٲسِن یا مُشکِل ٲسۍ، مگر میٲنۍ کھوژنٕچ گُنجٲیش ٲس سٮ۪ٹھاہ، مگر مےٚ اوس ہیٚچھمُت کھوژُن کھوژُن تہِ کینٛہہ کرُن۔ بہٕ ٲسٕس تیٚلہِ تہِ ہٮ۪کان کٔرِتھ، یتھ متعلق مےٚ بھروسہٕ اوس زِ خۄداے چھُ مےٚ اَتھِ کرناوُن یژھان، چاہے تمہِ وقتہٕ آسہِ ہے مےٚ خوف کِنۍ تھر تھر تہِ باسان آسہِ ہم، یا آسہِ ہے پریشان، یا آسہِ ہم نہٕ خوف کِنۍ جسمٲنی طور کینٛہہ تہِ آثار باسان۔ أسۍ کرو کتھ زندگی منٛز کِتھ پٲٹھۍ چھُ مُقابل کرُن خوفُک تہٕ مسلن تہٕ حالاتن ہُنٛد۔ أسۍ کرو کتھ زِ پتھ کالہِ کِتھ پٲٹھۍ چھُ اَسہِ مُقابل کوٚرمُت تہٕ برونٛہہ کُن کِتھ پٲٹھۍ کرو کتھ کھوژنس ورٲے۔ أسۍ کرو کتھ تِمن لُکن مُتعلق تہِ، یِم زن اَسہِ پٮ۪ٹھ کنٹرول چھِ یژھان کرُن تہٕ چھِ چالٲکی سان پنٕنۍ کٲم کڑان۔ مُقابل کرُن چھِ تِژھ کٲم، یتھ سٲری لُکھ نفرت چھِ کران، مگر یہِ چھِ تِژھ کٲم زِ یوٚدوَے تُہۍ یہِ کٔرِو نہٕ پننہِ زندگی منٛز، یوٚدوَے تُہۍ ہیٚچھِو نہٕ شیطان سُنٛد مُقابل کرُن، یوٚدوَے تُہۍ ہیٚچھِو نہٕ حالاتن تہٕ مسلن ہُنٛد مُقابل کرُن، یوٚدوَے تُہۍ ہیٚچھِو نہٕ یہِ زِ تۄہہِ پیٚیہِ واریاہ لٹہِ لُکن ہُنٛد مُقابل کرُن، تیٚلہِ ونہٕ نہٕ بہٕ تۄہہِ زِ تُہنٛز زندگی آسہِ نہٕ خۄشحال تہٕ تُہۍ ہیٚکِو نہٕ تہِ زانٛہہ تہِ کٔرِتھ، ییٚمہِ خٲطرٕ تُہۍ بناونہٕ چھِو آمٕتۍ۔ لُکھ چھِ ونان، مےٚ چھِ مُخالفت کرنس سۭتۍ نفرت۔ بہٕ چھُس نہٕ مُخالفت کرنُک مٲہِر۔ بہٕ چھَس نہٕ تیُتھ کانٛہہ شخص زانان، یَس یہِ کرُن خۄش آسہِ ہے یِوان، مگر بہٕ ہٮ۪کہٕ تۄہہِ ؤنِتھ زِ تۄہہِ چھُو ہیٚچھُن سُہ طریٖقہٕ تہٕ تۄہہِ چھُو مُقابل کرُن صحیح طریٖقہٕ۔ اَوٕ کِنۍ چھُ خۄداے اَسہِ ژےٚ چانہِ لفظہٕ خٲطرٕ شُکر گُزار۔ أسۍ چھِ وۄمید زِ سارنٕے سپدِ اَتھٕ روٚٹ۔ مےٚ چھُ یقیٖن زِ مےٚ سان چھُ سارنٕے اَمہِ لفظُک ضروٗرت۔ اَوٕ کِنۍ کرٕ بہٕ خۄداے شُکریہ۔ آمیٖن۔ مےٚ چھِ سٮ۪ٹھاہ مسرت ییٚمہِ کتھِ خٲطرٕ زِ خۄدایَن چھَسن بہٕ بُلٲومٕژ کتھ باتھ کرنہٕ باپتھ، کیازِ کہِ مےٚ چھُ تہِ بوزُن خٲطرٕ میلان، یہِ بہٕ گرِ گرِ لوٗکن چھَس ونان زِ یوٚدوَے تُہۍ خۄش کٔرِو نہٕ، تیٚلہِ آسہٕ بہٕ پننہِ خٲطرٕ کتھ باتھ کران۔ اسرائیلو کوٚر خۄدایَس التجا زِ سُہ کٔڑِن تِمن مصرٕ منٛزٕ۔ تِم ٲسۍ تتہِ غلام۔ مےٚ چھُ یقیٖن زِ تِم ٲسۍ سٮ۪ٹھاہ کالس تتہِ تہٕ أسۍ ٲسۍ سٮ۪ٹھاہ کالس التجا کٔرمٕژ۔ خۄدایَن بچٲوۍ تِم۔ خۄدایَن پٔزۍ پٲٹھۍ کینٛہہ علامژ، بیٚیہِ ہٲونکھ کینٛہہ کرشمہٕ تہٕ کینٛہہ عجوٗبہٕ تہِ۔ میون مطلب چھُ کینٛہہ تِتھۍ چیٖز یُتھ زن تِہِنٛد یقیٖن اَکہِ چٹانہِ ہٕنٛدۍ پٲٹھۍ مضبوٗطی سان مستحکم بنہِ۔ أسۍ سونٛچو یہِ زِ تیُتھ کرشمہٕ وٕچھِتھ کرن نہٕ تِم زانٛہہ تہِ شک خۄدایَس پٮ۪ٹھ تہٕ نہ سپدِ تِمن کُنہِ قٕسمُک خوف دِلس منٛز پٲدٕ تہٕ وٕچھن تِم جنگلس منٛز تہٕ خۄدایَن تِم زٲنِتھ مٲنِتھ تہِ ریڈ سی سٕنٛدِس تام، بایبلس مُطٲبِق گژھِ تام اکھ کتھ تہٕ سُہ ہیٚکہِ تِمن تور نِتھ، کیازِ کہِ تِم ٲسۍ نہٕ توٚتام جنگس خٲطرٕ تیار۔ سٮ۪ٹھاہ دلچسپ کتھ چھِ تٔمۍ نِمٕتۍ سپدیومُت ریڈ سی سمندرس منٛز۔ ییٚلہِ تِمو پتھ کُن نظر ترٲو، تِمن وُچھ مصرُک فوج تِمن پتہٕ پتہٕ یِوان۔ اتھ چھِ ونان نہ ہورُن تہٕ نہ یورُک۔ اتھ مُتعلق ونو بہٕ اکھ کتھ۔ خۄداے چھُنہٕ پرٛٮ۪تھ ساتہٕ اسہِ سہل وقت پکناوان۔ اَوٕ کِنۍ چھُنہٕ اسہِ کۭژاہ لٹہِ سمجھ یِوان زِ زندگی منٛز کیٛاہ سنا چھُ سپدان تہٕ باسان چھُ زِ یہِ چھِ ناانصٲفی۔ أسۍ چھِ زانان زِ خۄداے چھُ خۄداے تہٕ أسۍ چھِ زانان سیٚکہِ پٮ۪ٹھ زِ یُس تہِ کران چھُ سُہ تہِ کرنہٕ خٲطرٕ آسہِ تس نِش سہل طریٖقہٕ۔ توتہِ چھُ باسان زندگی منٛز چھُ سورُے کینٛہہ سٮ۪ٹھاہ مُشکِل۔ سُہ اوس تِمن وعدٕ کرنہِ آمُت زٔمیٖنہِ مُتعلق، مگر سُہ اوس زانان زِ توٚتتھ وٲتِتھ تہِ ٲسۍ تِہُنٛد دُشمن، تِم ٲسۍ تِمن دُشمنن مُقابلہٕ کرنہٕ باپتھ تیار۔ کیٛاہ تُہۍ چھِو سونٛچان فقط امہِ باپتھ زِ چھِ منسٹری منٛز چھَس بہٕ آز چھِ ییٚتہِ تِتھۍ کینٛہہ لوٗکھ یِمن زن پننِس چرچس منٛز عبادت پیٚیہِ کرٕنۍ، کینٛہہ چھِ یژھان پنُن باپار بڑراوُن، یِتھۍ واریاہ چیٖز چھِ یِم أسۍ یژھان چھِ، مگر تۄہہِ چھُ سمجھُن زِ نوِ درجُک مطلب چھُ ہمیشہِ آسان نوِ حملُک۔ اَوٕ کِنۍ کُنہِ قٕسمٕچ ترقی خٲطرٕ دُعا کرٕنۍ تہٕ تتھ سۭتۍ یہِ کینٛہہ میلان چھُ، تمہِ باپتھ تیار نہٕ آسُن چھِ سٮ۪ٹھاہ بٔڑ بیوقوٗفی۔ یہِ ٲسٕس نہٕ بہٕ زانان، ییٚلہِ بہٕ گۄڈٕ گۄڈٕ خۄدایی کرنہٕ خٲطرٕ بُلونس بہٕ کران چھَس، مےٚ پیوٚو تِتھ پٲٹھۍ ہیٚچھُن، یِتھ پٲٹھۍ اَسہِ سارنٕے چھُ پٮ۪وان ہیٚچھُن زِ شیطان وۄتھراوِ پوش سانٮ۪ن وَتَن پٮ۪ٹھ فقط اَمہِ کِنۍ زِ أسۍ چھِ فٲصلہٕ کران، اَسہِ منٛز چھُ ذاتِ پاک۔ اَسہِ چھُ گۄناہ روٚس روزنُک فٲصلہٕ کوٚرمُت، اَسہِ چھُ زکوٰۃ دِنُک فٲصلہٕ کوٚرمُت، کیٛازِکہِ اَسہِ چھُ دراصل خود غرضی ترٛٲوِتھ مسیح سُنٛد پاٹھ پوٚرمُت۔ دۄیہِ خٲر بننُک فٲصلہٕ کرُن۔ ییٚلہِ تہِ أسۍ کُنہِ قٕسمٕچ ترقی چھِ کران، ییٚلہِ تہِ أسۍ زندگی منٛز برونٛہہ چھِ پکان، وارٕ بوٗزِو، ییٚلہِ تہِ أسۍ برونٛہہ کُن قدم چھِ ترٛاوان تہٕ شیطان چھُ اَسہِ خلاف کانٛہہ نتہٕ کانٛہہ قدم تُلان، یہِ وٕچھنہٕ خٲطرٕ زِ أسۍ پکوا پتھ کِنہٕ نہ۔ اَوٕ کِنۍ چھُ تۄہہِ ہیٚچھُن زِ کِتھ پٲٹھۍ روزو ڈٔٹِتھ یوٚدوَے خۄداے مےٚ سۭتۍ چھُ، تہٕ تیٚلہِ کُس ہیٚکہِ مےٚ خلاف ٲسِتھ؟ یوٚدوَے خۄداے مےٚ سۭتۍ چھُ، تیٚلہِ کس سُنٛد ڈر چھُ مےٚ پٔزۍ پٲٹھۍ؟ واریاہ لٹہِ چھُ تۄہہِ پٮ۪وان تیار روزُن ڈٔٹِتھ روزنہٕ خٲطرٕ تہٕ کینٛہہ تکلیف تُلنہٕ باپتھ۔ یہِ بہٕ کران چھَس، تَمہِ خٲطرٕ پیٚیہِ مےٚ پنٕنۍ پہچان پنٕنۍ لوٗکَن منٛز مٔشراوٕنۍ پٔزۍ پٲٹھۍ۔ بہٕ کٔڑہَس پننہِ چرچہِ منٛز، مےٚ پیٚیہِ پنٕنۍ دوست ترٛاوٕنۍ، کیٛازِکہِ زنان ٲس نہٕ تہِ کران، یہِ بہٕ کران ٲسٕس۔ أسۍ ٲسۍ 35 ؤری برونٛہہ خۄدایَس سۭتۍ تعلق تھاوَن واجِنۍ۔ پرٛٮ۪تھ کانٛہہ کتھ چھَنہٕ پرٛٮ۪تھ ساتہٕ سٲنِس جسمس جان لگان، اما پوٚز سۄ چھِ ٲخرس پٔزۍ پٲٹھۍ فٲیدٕ مند آسان۔ پنُن قسمت مت کٔرتو رٔسۍ۔ خۄداے سُنٛد عطا کوٚرمُت فٲصلس نِش مہ روٗزتو مُچھِ، کیٛازِکہِ تُہۍ چھِو وٕنکٮ۪س آرام یژھان کرُن، کیٛازِکہِ تُہۍ یوٚدوَے وٕنکٮ۪س پننہِ جسمہٕ خٲطرٕ آرام ژھانٛڈان تہٕ تیٚلہِ روٗزِو تُہۍ روحٲنی طور غمگیٖن، مگر یوٚدوَے تُہۍ خۄداے سٕنٛدِ مجلس تام وٲتِو، تیٚلہِ سپدِ کینٛژس کالس تۄہہِ عارضی طور جسمس بے چینی، مگر تۄہہِ اندر آسہِ سکوٗن تہٕ راحت۔ کِہیٖنۍ ہیٚکہِ نہٕ بہتر ٲسِتھ خۄداے زاننہٕ سۭتۍ۔ تہٕ یہِ زاننہٕ سۭتۍ زِ تُہۍ چھِو بالکل منٛزس پننہِ زندگی خٲطرٕ خۄداے سٕنٛز رضامندی منٛز۔ خۄداے سٕنٛز رضامندی ورٲے ہیٚکِو نہٕ تُہۍ کُنہِ تہِ چیٖزُک مٲلِک ٲسِتھ۔ نہ ہیٚکِو تِتھِس کُنہِ عہدس پٮ۪ٹھ ٲسِتھ یُس تُہنٛدِ خٲطرٕ بہتر آسہِ۔ تُہنٛدِ زندگی منٛز تہِ ہیٚکہِ نہٕ تیُتھ کانٛہہ شخص ٲسِتھ یُس بہتر آسہِ۔ أسۍ ہیٚکہِ نہٕ کانٛہہ اکھ تہِ خۄداے سٕنٛدۍ پٲٹھۍ مطمئن کٔرِتھ۔ تہٕ ییٚتٮ۪تھ چھُ اسرائیل زِ تِم چھِ خوفناک حالژٕ منٛز، تِمن برونٛہہ کنہِ اوس ریڈ سی، یعنی وۄزُل سمندر۔ تِمن وُچھ زِ پتہٕ کنہِ اوس مصری فوج۔ پٔزۍ پٲٹھۍ، پرٛٮ۪تھ پریشٲنی منٛز اوس تِہُنٛد حل یُتھ زِ تِمن اوس بیٚیہِ توٗرۍ گژھُن، ییٚتہِ تِم آمٕتۍ ٲسۍ۔ افسوٗس، تِم ٲسۍ ژٔلِتھ بیٚیہِ توٗرۍ گژھان گژھان، ییٚتہِ تِم آمٕتۍ ٲسۍ۔ بے شک تِم ٲسۍ عٲدی گٔمٕتۍ تَمہِ ستاونٕکۍ، یُس تِمن ستاوان اوس یِوان۔ انزان سُنٛد مُقابلہٕ کرنہٕ بجایہِ چھِ لچھِ بٔدۍ لُکھ سٮ۪ٹھاہ ہمدردانہٕ حالتن منٛز روزان۔ کیٛازِکہِ تِم چھِ انزانس نِش کھوژان۔ أسۍ چھِ بدلاو خٲطرٕ بناونہٕ آمٕتۍ، أسۍ چھِ خۄدایَن بنٲومٕتۍ الگ طریٖقہٕ تازگی تہٕ نورِ خٲطرٕ۔ أسۍ چھِ یژھان تہٕ تی چھُ اَسہِ خۄش کران۔ مگر أسۍ چھِ تتھ کھوژان تہِ۔ اَسہِ چھُ بدلاو کہِ خوفہٕ نِش تھوٚد وۄتھُن فقط اَمہِ خٲطرٕ زِ تۄہہِ چھُو نہٕ گۄڈٕ کِہیٖنۍ کوٚرمُت۔ اَمیُک چھُنہٕ یہِ مطلب زِ سُہ ہیٚکہِ نہٕ ٹھیٖک چیٖز ٲسِتھ۔ اَوَے کِنۍ چھَس بہٕ یَژھان زِ تُہۍ سوٗنٛچِو تِمَن حالاتَن، یِمَن حالاتَن منٛز تِم ٲسۍ۔ پانَس برونٛہہ کَنہِ وۄزلِس سمندرَس مُتعلق سوٗنٛچِو تہٕ پانَس مت کٔرتو مصری فوجَن مُتعلق سوٗنٛچِو۔ تُہۍ چھِو مصرس منٛز خراب حالاتن منٛز۔ آیت 13، موسیٰ ہن ووٚن لوٗکن کُن، کھوٗژِو مہٕ، پاپر پجی ہٕنٛز سۄ کٲم وٕچھِو یۄس یہوہس تُہنٛزِ خٲطرٕ کران چھُ۔ کیازکہِ یِم مصری آز چھِ وٕچھان یہِ حق، تِمو وٕچھ ہو نہٕ سُہ دُبارٕ۔ کھڑا روٗزِو تہٕ وٕچھِو یہوہ سٕنٛز پاپر جٲیی۔ خوف لفظُک معنی چھُ ژلُن یا اَکہِ جایہِ پٮ۪ٹھ دوٚیمہِ جایہِ گژھُن۔ ییٚلہِ أسۍ خوف نِش ہران چھِ، أسۍ چھِ ہمیشہِ تِتھ کُنہِ چیٖز نِش دوٗر ژَلان، ییٚمیُک اَسہِ مُقابلہٕ پَزِ کَرُن۔ خۄداے اوس یَژھان زِ تِم گٔژھۍ کُنہِ اَنجان جایہِ گژھٕنۍ۔ خۄداے اوس یَژھان زِ تِم چھِ غُلٲمی نِش تیٖتۍ تنگ آمٕتۍ زِ تِم وَنَن، یہِ تہِ یوٚدوَے بہٕ وۄزلِس سمندرس منٛز قدم ترٛاوٕ تہٕ پھٹہٕ تہِ گژھِ بہتر تَتی پٮ۪ٹھ واپس یِنہٕ کھۄتہٕ ییٚتہِ پٮ۪ٹھ بہٕ آمُت چھُس۔ خۄداے اوس یَژھان زِ تِم بَنَن نِڈَر تہٕ ہٮ۪مَتھ وٲلۍ۔ تِم ٲسۍ یَژھان زِ أسۍ تہِ گژھو نِڈَر تہٕ ہٮ۪مَتھ وٲلۍ بَنٕنۍ۔ تٔمۍ ووٚن، "کھوٗژِو مہٕ۔" مےٚ چھُ تَسُنٛد یہِ وَنُن دِلچسپ باسان، کیٛازِکہِ ییٚلہِ أسۍ خوفُک خیال اَسہِ پٮ۪ٹھ حٲوی چھُ سَپدان تہٕ سون من چھُ بیوقوٗفی ہٕنٛز کَتھ سونٛچان ہمیشہِ، تہٕ اَسہِ چھُ ضروٗرت ساروی کھۄتہٕ پُرسکوٗن آسنٕچ، دٮ۪ماغَس منٛز سُہ خیال نٮ۪بر کڑنٕچ تہٕ پنٕنۍ دِل سۭتۍ یہِ زاننٕچ زِ خۄداے کیٛاہ کرِ یِژھ حالاتہِ منٛز۔ تۄہہِ منٛز آسن شاید کینٛہہ وٕنکٮ۪س یِژھ حالاتہِ منٛز۔ ٹی وی اَکہِ کینٛہہ ناظریٖن آسن شاید وٕنکٮ۪س یِژھِ حالاتہِ منٛز۔ تۄہہِ آسہِ پنُن پان أکِس کرٛیٖلِس تہٕ أکِس کھایہِ منٛز باگ وٕنکٮ۪س باسان۔ تۄہہِ چھُو مصری فوجس تہٕ وۄزلِس سمندرس منٛز باگ۔ تۄہہِ چھُو نہٕ پننہِ جذباتن پٮ۪ٹھ کانٛہہ کنٹرول تہٕ تۄہہِ چھُو منس منٛز گڑبڑ پھٔہلیومُت تہٕ تُہۍ چھِو تِتھٮ۪ن دوستن پرٛژھان زِ تۄہہِ کیٛاہ پزِ کرُن، یِمن نہٕ معلوٗم چھُ زِ تِم کیٛاہ چھِ کران، یہِ کۭژاہ بیکار کٲم چھِ۔ ؤنۍ تو مےٚ کیٛاہ پزِ کرُن، مےٚ کیٛاہ پزِ کرُن، مےٚ کیٛاہ پزِ کرُن؟ تِمن چھُنہٕ یہِ تہِ معلوٗم تِمن کیٛاہ چھُ کرُن۔ اَسہِ پزِ رژھ کھنٛڈ خۄدایَس سۭتۍ مشورٕ کرُن۔ ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز زِ پُرسکوٗن روٗزِتھ پزِ اَسہِ خۄداے سُنٛد لفظ حٲصِل کرنٕچ کوٗشِش کرٕنۍ تہٕ پتہٕ یہِ کرُن، یہِ زن اَسہِ خۄداے ونان چھُ بھروسہٕ کرنہٕ خٲطرٕ۔ تہٕ پتہٕ وٕچھو أسۍ یِہوٚ سۄ کٲم، یۄس اَسہِ نجات دیُناونہٕ خٲطرٕ کران چھُ۔ آیت 15 مُطٲبِق، پتہٕ ووٚن یِہوہن موسیٰ، "ژٕ چھُکھ مےٚ ژھانٛڈان؟" برونٛہہ کُن یُس حصہٕ چھُ، سُہ چھُ مےٚ سٮ۪ٹھاہ پسنٛد۔ اسرائیل دیُت حُکُم زِ تِم نیرن ییٚتہِ۔ زۄن دِیِو، تُہنٛدِ خٲطرٕ چھُ خۄداے سُنٛد لفظ آز یِہوٚے، پٔکِو برونٛہہ کُن۔ پٔکِو برونٛہہ کُن۔ پٔکِو برونٛہہ کُن۔ پتھ کُن مہٕ وٕچھِو، پتھ کُن مہٕ گٔژھِو، مہٕ گٔژھِو، برونٛہہ پٔکِو۔ یوٚدوَے تۄہہِ کینٛہہ کرنُک فٲصلہٕ چھُو کوٚرمُت تہٕ تُہنٛزِ وَتہِ چھُ سٮ۪ٹھاہ مُشکِل، برونٛہہ پٔکِو۔ یُتھ رویہِ تھٲیِو۔ چاہے مُشکِل تہِ کیٛازِ سپدِ نہٕ، بہٕ چھُس تہِ کرن وول، یہِ زن خۄداے میانہِ دٔسۍ کرن وول چھُ۔ چاہے مےٚ پیٚیہِ تن کینٛہہ تہِ کٲم، امہِ خٲطرٕ چھُ کَرُن کانٛہہ تہِ قۭمتھ۔ مےٚ پیٚیہِ تن تہِ کرُن، یہِ زن خۄداے مےٚ کرنہٕ خٲطرٕ ونہِ۔ بہٕ چھَس تۄہہِ گُزٲرِش کران زِ تُہۍ کٔرِو آز خۄدایس سۭتۍ پنُن سفر پوٗرٕ۔ مہربٲنی کٔرِتھ مہ ہٲرِو ہٮ۪متھ، چاہے سُہ مُشکِل ٲسۍتن۔ چاہے تۄہہِ سپدن نہٕ محسوٗس زِ تۄہہِ برونٛہہ کُن چھُ وۄزُل سمندر تہٕ تۄہہِ پتھ کُن چھُ مصری فوج، میٲنۍ گُزٲرِش چھِ، تۄہہِ چھُ مہ رُکِو، بلکہِ روٗزِو کوٗشِش کران تہٕ تِتھ پٲٹھۍ روٗزِو یِتھ پٲٹھۍ خۄداے یژھان چھُ، یُتھ زن تۄہہِ سُہ سورُے کینٛہہ میلہِ، یہِ زن خۄداے تۄہہِ مُتعلق یژھان چھُ۔ ؤلِو خۄداے سٕنٛدِ بجرٕچ تعریٖف کرو پٔزۍ پٲٹھۍ۔ تعریٖف کٔرِو خۄداے سٕنٛزِ بجرٕچ پٔزۍ پٲٹھۍ۔ آمیٖن۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ مہ ہٲرِو ہٮ۪متھ۔ گۄڈٕ ٲس مےٚ منٛز سٮ۪ٹھاہ خوف، سٮ۪ٹھاہ پریشٲنی، سٮ۪ٹھاہ یِروٕنۍ ناو۔ تہٕ وۄنۍ چھَس بہٕ سٮ۪ٹھاہ پُرسکوٗن تہٕ بہٕ چھَس پننہِ زندگی ہُنٛد پوٗرٕ لطف تُلان۔ ییٚمہِ کَتھِ چھِ سۭتۍ چھَنہٕ کانٛہہ فرق پٮ۪وان زِ بہٕ کَتہِ چھَس، بہٕ چھَس لطف تُلان تہٕ بہٕ چھَس تَتہِ بِہِتھ سونٛچان زِ اِنتظار کران کران کۭژاہ پُرسکوٗن آسہٕ بہٕ۔ تہٕ گۄڈٕ کِژھ ٲسٕس بہٕ آسان؟ میون مطلب چھُ زِ کیٛاہ کانٛہہ یُس زَن پریشٲنی، فِکرِ، خوف تہٕ تِمن سۭتۍ حٲصِل سپدن وول پرٛٮ۪تھ قٕسمُک ظُلم نِش آزٲدی آسہِ میٖجمٕژ۔ بہٕ چھَس تۄہہِ وَنُن یژھان زِ خۄداے چھُنہٕ اِنسانَس منٛز کانٛہہ تہِ فرق کران۔ یہِ چھِ تِژھ کَتھ زِ سُہ چھُ یہِ کینٛژن چُنِنٛدٕ لُکن خٲطرٕ کران۔ خۄداے سٕنٛدۍ وعدٕ چھِ اَسہِ پرٛٮ۪تھ سارنٕے خٲطرٕ، فقط تِہنٛدِ خٲطرٕ نہٕ یِمن وعدٕ چھِ میلان، بلکہِ یُس اکھاہ تہِ یہِ چھُ کران، یہِ زن خۄداے یژھان چھُ زِ أسۍ گژھو کرٕنۍ تِم وعدٕ حٲصِل کرنہٕ باپتھ، تہٕ خۄداے چھُ اَسہِ نِش کینٛہہ وۄمید تہِ تھاوان، مگر رٕژ شیٚچھ چھِ یہِ زِ تۄہہِ چھَنہٕ تِم کامہِ پننہِ بلبوٗتہٕ پٮ۪ٹھ کرنہِ، کیازکہِ تِم کامہِ کرنہٕ باپتھ چھُو تۄہہِ سُہ طاقت بخشان، یوٚدوَے تُہۍ تس نِش دوٗر ژٔلِو نہٕ۔ یوٗنٲنیو مُطٲبِق چھُ مُقدس کِتابہِ منٛز لیٖکھِتھ پٔزۍ پٲٹھۍ، مُقدس کِتابہِ منٛز 7:2۔ کیٛاہ کٲنٛسہِ چھا باسان زِ تِمن پیٚیہِ زندگی منٛز امہِ تعلیٖم ہُنٛد ضروٗرت؟ تۄہہِ چھُو کینٛژن کالس یوٚتان آمٕتۍ تہٕ ٲسِو سونٛچان، کاش بہٕ آسہٕ ہا یور یَتھ پوٗرٕ کانفرنسہِ منٛز آمُت، تیٚلہِ کیٛازِ چھِو نہٕ تُہۍ پَنُن منصوٗبہٕ بدلاوان؟ یُتھ زَن تُہۍ پگاہ صُبحَس بیٚیہِ ہیٚکِو یور یِتھ۔ تُہۍ ؤنِو، مگر مےٚ چھُ کامہِ پٮ۪ٹھ گژھُن، تُہۍ ہیٚکِو اَکہِ دۄہٕچ چھُٹی ہٮ۪تھ، مگر یوٚدوَے تُہۍ بٮ۪مار چھِو نہٕ، تیٚلہِ مہٕ ہیٚیِو چھُٹی۔ کینٛہہ لوٗکھ چھِ یِژھ بیوقوٗفی کران زِ تِم چھِ اَپزِ بٮ۪مارِ ہُنٛد بہانہٕ کران تہٕ یُتھ زَن مسیحی کانفرنس منٛز ہٮ۪کن تِم یِتھ۔ کَژِ لَٹہِ چھَس بہٕ یَژھان لوٗکھ رَٹُن تہٕ پَتہٕ توٚتام دٔنٛدراوان، یوٚتام تِم کمزور چھِ، تِم نیرن نہٕ۔ جان گوٚو یہِ، یوٚدوَے تۄہہِ اَکہِ دۄہ چھُٹی ہیٚیِو، أکِس زنانہِ نِش تبلیٖغ بوزنہٕ باپتھ چھُٹی ہیٚنۍ، مےٚ تہِ چھُنہٕ باسان زِ بہٕ ہٮ۪کہٕ نہٕ یُتھ کینٛہہ کٔرِتھ، مگر اَکھ کَتھ تھٲیِو زِ یاد، یوٚدوَے خۄداے سُنٛد خٲطرٕ تُہۍ زیادٕ سُے آسہِ نہٕ، تیٚلہِ چھُو تۄہہِ میٛانہِ خیال اَکہِ لَٹہِ بیٚیہِ پہاڑَس نِش گژھُن، توٚتام یوٚتام نہٕ تۄہہِ منٛز جوش یی۔ تہٕ یوٚتام نہٕ تُہۍ تہِ کٔرِو یہِ تۄہہِ کَرُن پَزِ، مُقدس کِتابہِ منٛز چھُ لیٖکھِتھ۔ گِدونس نِش ٲسۍ 32,000 سِپاہ، مگر دوٚیمہِ آیژ منٛز ووٚن تٔمۍ خۄدایَن پتہٕ، "وَن یوواہن گِدونس یِم لوٗکھ ژےٚ سۭتۍ چھِ، تِم چھِ تیٖتۍ زِ بہٕ ہٮ۪کہٕ نہٕ مِدیان ژےٚ پُشرٲوِتھ۔" بہٕ چھُس سونٛچان، یوٚدوَے أسۍ جنگ خٲطرٕ چھِ تیٲری کران تہٕ اَسہِ نِش ییٖتیٛاہ زیادٕ سِپاہ آسن، تیوٗت روزِ جان، مگر خۄدایَن ووٚن نہٕ، "ژےٚ نِش چھِ سٮ۪ٹھاہ سِپاہ یہِ جنگ زیننہٕ خٲطرٕ۔" خۄدایَن کیٛازِ کوٚر یہِ؟ اکھ ییٚمہِ خٲطرٕ زِ ییٚلہِ تِم زینہٕ ہن، تہٕ خۄداے اوس یژھان زِ تِم زینہٕ ہن یِتھ کتھ زِ تِمو زیوٗن جنگ فقط تسٕنٛدۍ کِنۍ، نہ کہِ اَوٕ موٗجوٗب زِ تِمن ٲس کٲفی سِپاہ فوجس منٛز۔ بہٕ کرٕ نہٕ اتھ مُتعلق مزید تشریح کینٛہہ، بلکہِ مےٚ چھُ بیٚیہِ کینٛہہ ونُن۔ خۄدایَن ووٚن گۄڈٕنس، بہٕ چھُس یژھان زِ بچاو گۄڈٕ پنُن پان تِمن نِش، یِمن ژٕ کھوژان چھُکھ۔ یِمن واریاہن ؤرین روٗزٕس بہٕ لوٗکن ہٕنٛدِ خٲطرٕ منسٹری دٔسۍ کٲم کران، تہٕ کِتھ پٲٹھۍ ٲسٕس بہٕ یِہٕنٛز کٲم أنٛزراوان، تِژھ تھکاوٹ چھَنہٕ تَمہِ سۭتۍ گژھان، ییٖژاہ تھکاوٹ تِمن لوٗکن ہٕنٛدۍ مسلہٕ أنٛزراونہٕ سۭتۍ گژھان چھِ، یِم زن پانس غٲر محفوٗظ تہٕ کھوٗژمٕتۍ سمجھان چھِ۔ کیٛازِکہِ اَسہِ چھِ لگاتار کوٗشِش پٮ۪وان کرٕنۍ تِم پانس سۭتۍ پکناونہٕ خٲطرٕ، یُتھ زن أسۍ تہِ کٔرِتھ ہٮ۪کو، یہِ أسۍ محسوٗس چھِ کران یا یہِ زن کرنٕچ اَسہِ نِش وۄمید چھِ۔ اَوٕ کِنۍ ووٚن تِمو، ساروی کھۄتہٕ گۄڈٕ چھُس بہٕ یژھان زِ ژٕ تہِ تِمن نِش پوٚت، یِم زن کھوٗژمٕتۍ چھِ۔ مزٕدار کتھ چھِ یہِ زِ 32,000 منٛز ٲسۍ 22,000 کھوٗژمٕتۍ۔ اگر أسۍ اتھ اعداد و شمارس متعلق سونٛچو، تہٕ أسۍ ہٮ۪کو یہِ ٹھیٖک پٲٹھۍ سمجھِتھ زِ تیٚلہِ چھُ اَسہِ سارنٕے ؤریَس منٛز تیٖژِ لٹہِ جان خبر بوزنس کھوژنس متعلق، کیٛازِکہِ خوف چھُ کٔژِ لٹہِ رٹن وول سُہ روح، ییٚمہِ دٔسۍ شیطان لوٗکن کژِ رٹنٕچ کوٗشش چھُ کران۔ واریاہ روح چھِ تِتھۍ تہِ آسان، یِم زن تکلیف چھِ دِوان۔ یِمن چھِ بیوٚن بیوٚن کامہِ آسان، مگر میانہِ کِنۍ چھُ خوف ساروی کھۄتہٕ زیادٕ خراب روح، یس دُشمن استعمال چھُ کران۔ مےٚ چھُ یہِ گۄڈٕ تہِ ووٚنمُت تہٕ بہٕ چھَس یژھان زِ تُہۍ سمجھِو یہِ کتھ، خۄداے چھُ یژھان زِ اَسہِ گوٚژھ بھروسہٕ آسُن تہٕ فقط بھروسہٕ آسُن، چاہے حالات کینٛہہ تہِ ٲسۍتن۔ أسۍ گژھو بھروسہٕ کرٕنۍ، أسۍ گژھو بھروسہٕ کرٕنۍ، چاہے کوٗتاہ تہِ وقت لٔگۍتن، سُہ چھُ یژھان زِ اَسہِ گژھِ تتھ پٮ۪ٹھ تہِ بھروسہٕ آسُن۔ ییٚلہِ أسۍ بھروسہٕ ٲسۍ، تہٕ بھروسہٕ چھُ اَسہِ اکثر بے مطلب باسان۔ میانہِ وننُک مطلب چھُ زِ أسۍ چھِ خۄدایَس کینٛہہ تیُتھ کرنہٕ خٲطرٕ بھروسہٕ کران، یُس زن قۄدرٔتی طور اَسہِ نامُمکِن چھُ باسان۔ بھروسہٕ چھُ ہمیشہٕ خۄداے سٕنٛدِ کٲم کرنہٕ خٲطرٕ اکھ وَتھ ہاوان۔ تۄہہِ چھِو پرٛٮ۪تھ وِزِ بیٚیِس کٲنٛسہِ ہُنٛد خٲطرٕ پٔزۍ پٲٹھۍ بھروسہٕ سان دُعا کران۔ یہِ چھُ خۄداے سٕنٛدِ خٲطرٕ اکھ دروازٕ ترٛاوان تِہنٛزِ زندگی منٛز کینٛہہ کرنہٕ خٲطرٕ۔ بے شک تِمن چھُ خۄدایَس تِہنٛزِ زندگی منٛز کینٛہہ کرُن دیُن یژھان۔ اَسہِ پَزِ تِمن لوٗکن ہٕنٛدِ باپتھ دُعا کرٕنۍ، یِمن کینٛہہ مسلہٕ چھِ آسان، تہٕ تِہنٛدِ خٲطرٕ تہِ، یِمن نہٕ پننہِ تہِ خٲطرٕ دُعا چھِ ہٮ۪کان کٔرِتھ۔ اَسہِ پَزِ دُعا کرٕنۍ تِمن سٕنٛدِ خٲطرٕ، یِم زن وَتہِ ڈٔلمٕتۍ چھِ تہٕ پنٕنۍ ضروٗرت چھِنہٕ ہٮ۪کان پوٗرٕ کٔرِتھ۔ یتھ دُنیاہس منٛز چھِ تِتھۍ بے شُمار لوٗکھ، یِمن زن پنٕنۍ خٲطرٕ دُعا چھنہٕ تگان کرٕنۍ، دوٚیمٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ دُعا کرٕنۍ خدمت گٲری تہِ چھِ سٮ۪ٹھاہ اہمیت، کیٛازِکہِ تُہۍ چھِو سٮ۪ٹھاہ یژھِ تہٕ پژھِ سۭتۍ کٲم کران۔ یِتھ پٲٹھۍ چھُ کٲنٛسہِ أکہِ سُنٛد خٲطرٕ خۄداے سُنٛد دروازٕ یَلہٕ گژھان، یَس نہٕ یہِ معلوٗم آسان چھُ زِ دروازٕ کِتھ پٲٹھۍ گژھِ پٲنۍ پانہٕ کھولُن۔ ییٚلہِ أسۍ کھوژان چھِ، أسۍ چھِ تس پٮ۪ٹھ زیادٕ بھروسہٕ کران، یس زن شیطان ونان چھِ، بجایہِ تس پٮ۪ٹھ یس خۄداے ونان چھِ۔ تہٕ أسۍ چھِنہٕ یہِ یژھان کرُن۔ أسۍ چھِ دروازٕ یژھان کھولُن خۄداے سٕنٛدِ کامہِ خٲطرٕ پننہِ زندگی منٛز۔ عیسیٰ مسیح سُنٛد بھروسہٕ آسن کٲلِس چھُ فقط اکوے رویہ خوفس مُتعلق آسان، بہٕ کھوژٕ نہٕ بالکل تہِ ہمیشہٕ۔ یوٚدوَے تُہۍ خوفُک مسلہٕ چھُ، تیٚلہِ کھوژٕ نہٕ بہٕ زانٛہہ۔ پٔزۍ پٲٹھۍ۔ تۄہہِ پزِ 100 لٹہِ زورٕ زورٕ ونُن دۄہس منٛز تہٕ گژھِ توٚتام ونُن جٲری تھاوُن، یوٚتام تۄہہِ یہِ باسہِ نہٕ زِ تُہۍ چھِو أکِس سٕہس ہِوۍ نِڈَر گٔمٕتۍ۔ بہٕ چھَس لُکن تہِ زورٕ زورٕ وننہٕ خٲطرٕ حوصلہٕ دِوان۔ یہِ زن خۄدایَن ونان چھُ، کیازکہِ أسۍ چھِ بیٚیِس کٲنٛسہِ ہُنٛد وننہٕ کھۄتہٕ زیادٕ پانس پٮ۪ٹھ بھروسہٕ کران، یہِ أسۍ پانہٕ ونان چھِ آسان۔ بہٕ چھَس ییٚتٮ۪تھ کھڑا روٗزِتھ تۄہہِ ؤنِتھ ہٮ۪کان، کھوٗژِو مہٕ۔ کھوژُن لگہِ نہٕ، تُہۍ کٔرِو تیٚلی مےٚ پٮ۪ٹھ بھروسہٕ، ییٚلہِ تُہۍ ؤنِو زِ کھوژُن لگہِ نہٕ، یہِ تہِ زِ بہٕ کھوژُن تہٕ یہِ چھُ تۄہہِ 100 لٹہِ ونُن، تہٕ ییٚژِ لٹہِ تُہۍ یہِ ؤنِو، تَژِ لٹہِ بڑِ تۄہہِ ہٮ۪مت پٔزۍ پٲٹھۍ۔ خۄداے سُنٛد ونُن مٲنِو تہٕ ہیٚکِو ونُن زِ خۄداے ونان چھُ تہٕ تہِ مہٕ ؤنِو زِ شیطان ونان چھُ۔ بہٕ چھَس سٮ۪ٹھاہ بہتر تبلیغ کران۔ زٕ آیت چھِ تِم، یِمن مُتعلق اَسہِ وٲقفیت چھِ۔ رومیو مُطٲبِق 8:31 چھُ مُقدس کِتابہِ منٛز درج۔ یوٚدوَے خۄداے سٲنۍ طرفہٕ چھُ، تہٕ تیٚلہِ کُس اکھاہ ہیٚکہِ سٲنۍ مُخالفت کٔرِتھ؟ یوٚدوَے خۄداے میانہِ طرفہٕ چھُ، تیٚلہِ کٔمۍ سُنٛد خوف چھُ مےٚ؟ ییٚلہِ أسۍ اَمہِ آیت ہٕنٛز مِثال چھِ دِوان تہٕ لوٗکھ چھِ تالی بجاوان۔ پٔزۍ پٲٹھۍ، اَمہِ مِثالہِ سۭتۍ چھِ لوٗکھ تٲلی بجاوان ہمیشہِ، ییٚلہِ بہٕ یہِ مِثال چھَس دِوان۔ اگر خۄداے اَسہِ سۭتۍ چھُ، کُس ہیٚکہِ اَسہِ تیٚلہِ کھوژنٲوِتھ؟ ؤنِو تُہۍ، زٕہٕنۍ نہٕ۔ پٔزۍ پٲٹھۍ، ییٚلہِ زن خۄداے اَسہِ سۭتۍ چھُ، خۄداے چھُنہٕ بایبلس منٛز اَوٕ کِنۍ زیادٕ ووٚنمُت زِ اَسہِ کیٛازِ پَزِ نہٕ خوفس منٛز زندگی زُوٕنۍ۔ اَسہِ چھَنہٕ اَمہِ خٲطرٕ 20 وجہ ژھانٛڈٕنۍ۔ اَتھ چھُ اَکوے بُنیٲدی وجہ، کھوٗژِو مہٕ، کیٛازِکہِ بہٕ چھُس تۄہہِ سۭتۍ، بہٕ چھَس یہِ ژےٚ سۭتۍ کَتھ کران۔ پٔزۍ پٲٹھۍ۔ کھوٗژِو مہٕ، کیٛازِکہِ بہٕ چھَس تۄہہِ سۭتۍ، بہٕ چھُس تُہنٛدِ حقس منٛز۔ مےٚ چھُ تُہُنٛد لول۔ کینٛہہ وجہ چھِ وننہٕ آمٕتۍ، بہٕ چھُس مجبوٗر، بہٕ چھُس کھوژان۔ وٕچھِو، تۄہہِ چھُ یہِ کتھ سمجھٕنۍ۔ خوفُک احساس کٔرِتھ تہِ ہیٚکِو نہٕ تُہۍ کھوژٕ بٔڑ ٲسِتھ، کیٛازِکہِ اَسہِ چھِ پنٕنۍ جسم دٔسۍ خوف محسوٗس کران۔ سٲنۍ پہچان چھِ سٲنِس نوس وجوٗدس منٛز روز دٔسۍ ظٲہِر سپدان، تہٕ خۄداے چھُ ونان، مےٚ چھُنہٕ تۄہہِ بُزدِل روح دیُتمُت، بلکہِ سُہ چھُ طاقت وول روح عطا کوٚرمُت، لولُک روح تہٕ بیٚیہِ صحت مند من۔ بہٕ کھوژٕ نہٕ بالکل، بالکل نہٕ، کیٛازِکہِ مےٚ چھُمو تۄہہِ طاقت دیُتمُت، پٔزۍ پٲٹھۍ چھُمو طاقت دیُتمُت تہٕ جان روح دیُتمُت۔ تۄہہِ پزِوٕ نہٕ زانٛہہ کھوژُن۔ بہٕ کھوژٕ نہٕ بالکل۔ بالکل کھوژٕ نہٕ بہٕ۔ مُمکِن چھُ تۄہہِ منٛز چھُ کینٛژھو خوفس حٲوی دیُتمُت گژھنہٕ پننہِ پوٗرٕ زندگی منٛز تہٕ تۄہہِ چھِو بہانہٕ ژھانٛڈان آسان۔ بہٕ چھُس سٮ۪ٹھاہ شکی۔ میٲنۍ شخصیت چھِ یِژھ۔ نہ شیطان۔ تہٕ سُہ چھُ یژھان منصوٗبہٕ خراب کرُن، یۄس منصوٗبہٕ خۄداے تُہنٛدِ خٲطرٕ چھُ۔ یوٚدوَے خۄداے چھُ ونان، کھوٗژِو مہٕ، تیٚلہِ ہیٚکِو تُہۍ زُوِتھ خوفس پانس پٮ۪ٹھ حٲوی گژھِتھ ورٲے۔ یہِ چھُنہٕ اہم زِ تُہنٛز شخصیت کِژھ چھِ یا تُہۍ کۭژاہ شرم چھِ، تۄہہِ چھُو نہٕ کھوژان کھوژان زُوُن زانٛہہ تہِ۔ آمیٖن۔ تۄہہِ نہ چھُ کٲنٛسہِ اِنسانس تہٕ نہ چھُ کُنہِ چیٖزس تہِ کھوژُن۔ مُقدس کِتابہِ منٛز چھُ وننہٕ آمُت، یہوہ چھُ میانہِ طرفہٕ تہٕ بہٕ کھوژٕ نہٕ۔ اِنسان کیٛاہ ہیٚکہِ مےٚ کٔرِتھ؟ پٔزۍ پٲٹھۍ، اگر خۄداے میانہِ طرفہٕ چھُ، تیٚلہِ۔ یوٚدوَے أسۍ یہِ سمجھو زِ خۄداے کوٗتاہ چھُ اَسہِ لول بران، تیٚلہِ ہٮ۪کو أسۍ شک ورٲے یہِ زٲنِتھ زِ اَسہِ چھُنہٕ خوف سان زُونٕچ ضروٗرت کینٛہہ۔ تِموتھیوس 1:7 مُطٲبِق چھُ مُقدس کِتابہِ منٛز لیکھِتھ، چوٗنٛکہِ أسۍ چھِنہٕ خۄدایَن خوف وٲلۍ، بلکہِ چھُن ستھ وول لولُک روح دیُتمُت، ڈنٛجہِ روزن وول روح عطا کوٚرمُت، یوٗت لول ورتاوُن، یوٗت لول تۄہہِ پانس سۭتۍ کرن۔ اَوٕ کِنۍ گژھِ خۄداے سۭتۍ لُکن سۭتۍ تہٕ پننہِ پانس سۭتۍ لول ورتاوُن۔ اَوٕ کِنۍ گژھِ خۄداے سۭتۍ لُکن سۭتۍ تہٕ پننِس پانس سۭتۍ لول ورتاوُن۔ پننہِ خٲطرٕ چھُ صحیح پُرسکوٗن روزُن، پنُن پان پسند کرُن، پانس لول برُن بالکل صحیح طریقہٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔